آز چھو تریو جمعو پتھ یت جامعہ مسجد مز قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم بیان کرنے کو موقع ملا. بے شک یوسی ونکن دور چھو یہ بدترین دور جو تا تام زن حکومت اک تعلق چھو انتظامی اک تعلق چھو یم زن اقتدار کن ایوانن مز ونکن بہت چھو لکن تخت مشک کران ظلم جبر مار دارک تمام ریکارڈ آئی مات کر یمن سردین ایامن مز چلے کلانس مز وچھوت ہوئی کاسو کس ناوس پہ فوجی آپریشن گرو مز نبر کڑان لوکن گر وڑاوان مار پیٹ خواتین سید بے حرمتی بچن سید بے حرمتی یت تیر گٹکارس مز لوک یوان نبرکن تھا چلے کلانس مز خانہ تلیشی جامہ تلیشی ایک طرف چوئی ظلم دیو طرف بچھو توئی کت کنچ بے گناہ تہے تیغ یوان کر مصرا بیغم روبی جان یم زماج شیر خار بچی ہن ام پت آئیم شہید کر جنوبی کشمیر سمز وستی کشمیر اندر گامن اندر گٹھن اندر یس ونکن طوفان بدتمیزی یک ظلم چھو انتہا بربریت شاید ہی چیزا ظلم آمت وچ ات پیٹ وچو ون تی حکومت اعلان ملازمن پیٹ قدغن کت کرنس پابندی پنن رایک اظہار کرنس پابندی یعنی تانا شاہی ہن اس مثال کن لبن یوان کی اس ونکن جموں کشمیر اس مز سن مذہبی حقوق سن انسانی حقوق سن سیاسی حقوق طاقت کس بل بوتس پر آمد سلب کر ون چھ حال یہ کہ قال اللہ قال رسول اللہ بیان کرنس پہ پابندی رات اس اسی خانیارس مز تبلیغ پروگرام آستان عالیہ اندر مگر بند دون دہن سون دہن بند تھا اکیس دہس تراوا پت بی بند تھا افسوس یت حکومت اس پہ یقیناً اگر اس ونو غلط آس کہ ونکن چھو جموں کشمیر عملاً اک پولیس سٹیٹ یت مز پولیس راج یت مز ونکن یہ سوری ریاست چک آمز سیکورٹی ایجنسی پولیس حوالہ کرن یمن خوش کران یہ کر کت کن چیم یسان منظور نظر بن ام پت منظور نظر بن خاطر ظلمس تو زیادتی مز زیادہ اضافہ کران یت ونان انگریز پہ مور لائل دین کنگ بنے مت تھی وچو کوتا ظلم یوان کا یہ گو حال اک طرف دیم طرف انتظامیہ فیل حکومت فیل یت چلے کلانس مز یت تیر گٹکارس مز یت پہ بلند بان دعوی کران کہ اس ہسا سڑک بجلی پانی سڑکن حال وچتو کیا دہائی ایکسیڈنٹ چناب ویلی کشتوار ڈوڑا دہائی بوزان دہ نفر بہ نفر ہسا گئی آز جان سڑک خراب سوری نظام بہت آب و کھال ون تی وچو گامن مز سانی ماج بین یت تری گٹکارس مز تہ آ کلن پہ آب نہیں چھت تی چھنا آب بجلی چھن ون ضرورت ہوئی دہن دہن بہن بہن پندہن پندہن گھنٹن کٹوتی آب سو وسائل سے مگر جموں کشمیر کی لوک یت تیر گٹکارس مز یمو بنیادی یہ چھن کا ایش و آرام سامان کی بلکہ یم چھ بنیادی ضروریات
لوٗکن ہٕنٛز اَمہِ پتہٕ تتھ پٮ۪ٹھ تہِ پھیر. یِہُنٛد چھُ اکوے وٕنکٮ۪ن مُدعا تہٕ مقصد, سُہ گوٚو یِہوے کہِ اِقتِدار چھِ اتھ کُرسی روزان لٲر. امہِ لانتِس امہِ لانتہٕ منٛز چونچا چونچا بٲگراوان سارنٕے, مگر عوام لوٗکھ وٕنکٮ۪ن پریشان. اس لیے أسۍ چھِ کتھ یژھان واضح کرٕنۍ کہِ ییٚتہِ کِس عوامس پٮ۪ٹھ یُس وٕنکٮ۪ن ظُلم چھُ ہر سطحس پٮ۪ٹھ, اکہِ طرفہٕ سرکارُک ظُلم, فوجُک ظُلم, پُلیٖسُک ظُلم, دوٚیمہِ طرفہٕ انتظامیُک ظُلم, بُنیٲدی سہوٗلیات محروٗم وٕنکٮ۪ن کٔشیٖر یتھ سردی منٛز, یہِ چھُ ییٚمہِ کتھِ ہِنٛز عکٲسی کران کہِ کِتھ کٔنۍ چھُ ذِمہٕ بنٛد یہِ کہِ انتقام گیٖری ہِنٛز پالسی چھِ وٕنکٮ۪ن کٲشرٮ۪ن خِلاف یِوان اپناو ہر سطحس پٮ۪ٹھ. اس لیے أسۍ حکوٗمتس یہِ وَنان کہِ تُہنٛدیو یِمو اقدامو سۭتۍ, امہِ ظُلمہٕ سۭتۍ, امہِ زیادتی سۭتۍ, یوٗتاہ تُہۍ کٲشرٮ۪ن ہِنٛز آواز دباونٕچ کوٗشِش کٔرِو, تیٖژ آسہِ سٲنۍ آواز مُنظم تہٕ بیٚیہِ بِلکُل واضح کہِ توٚتام نہٕ سون مسلہٕ سرکارُک یہِ رَویہِ بار بار جامع مسجد بنٛد, بار بار شہرِ خاص بنٛد, بندِشہِ, کٔرفیوٗ, رِسٹرکشنٕز, یِم چھِ یژھان کہِ اَسہِ ہر طرفہٕ اقتصٲدی طور تہِ, سیٲسی طور تہِ کیٛاہ کہِ اَسہِ دباوہن, اَسہِ کَرہن کمزور. مگر اِنشاء اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ, بیٚیہِ سانہِ عزمہٕ سۭتۍ, ہمتہٕ سۭتۍ, ییٚمہِ مقصدٕ خٲطرٕ یہِ قوم وٕنکٮ۪ن عظیٖم قۄربٲنی دِوان چھُ تہٕ روزِ دِوان توٚتَتھ تام اِنشاء اللہ یوٚتَتھ تام أسۍ پَنُن بُنیٲدی حق حٲصِل کَرو اِنشاء اللہ. أسۍ چھِ حکوٗمتَس یہِ واضح کَران یِمو طٔریٖقَے کارو سۭتۍ ہٮ۪کو نہٕ أسۍ ہرگِز مروٗب گٔژھِتھ کینٛہہ. واخر دعوانا ان الحمدللہ رب العالمین.